اَمہِ پتہٕ فرماوان، لا تستشر غير ندب حازم يقظ قد استوى فيه إسرار وإعلان۔ وَنان مشورٕ اگر طلب آسی کرُن، مشورٕ کٔرزِن طلب، مشورٕ ٲسۍزِن کران، غير ندب حازم يقظ، یُس ہسا ندب آسہِ، یعنی یُس مدد کرن وول آسہِ، ندبُن گوٚو منجدٌ، یُس مدد کرن وول آسہِ، حازم، یُس بڑٕ یعنی مضبوٗط نفر آسہِ، یُس معاملاتن ہٕنٛز زان آسہِ تھاوان، يقظ، یُس ہُشار آسہِ، أمِس بغٲر کٔرزِنہٕ بیٚیہِ کٲنٛسہِ نِش مشورٕ طلب۔ کیٛاہ کیٛاہ گژھِ آسُن؟ ندب، ندب گوٚو منجد، یعنی یہِ مدد کرن وول۔ دوٚیِم حازم، بیٚیہِ گژھِ سُہ ضابط للامور آسُن، معاملاتن ہُنٛد کیٛاہ؟ ضبط تھاون وول، معاملات سمجھن وول، يقظ، بیٚیہِ گژھِ ہُشار آسُن سُہ۔ کیٛاہ گژھِ آسُن؟ ہُشار، یعنی سُہ گژھِ سمجھن وول آسُن، بوزن وول آسُن۔ قد استوى فيه إسرار وإعلان، تٔمۍ سُنٛد ظاہر تہٕ باطن کیٛاہ گژھِ آسُن؟ برابر۔ سُہ گژھِ، یہِ سُہ ظاہرس منٛز آسہِ، سُہ کیٛاہ آسہِ؟ سُہ أنٛدرِم تہِ۔ تٔمۍ سٕے نِش ٲسۍ، تٔمِس بغٲر ٲسۍ نہٕ بیٚیہِ کٲنٛسہِ سۭتۍ مشورٕ کران۔ ہر کُنہِ فیٖلڈَس منٛز چھُ پَنُن پَنُن ایکسپٲرٹ آسان، سُہ کَرِ یہِ دوٚیمِس شعرَس منٛز بیان۔ وَنان، فللتدابير فرسان إذا ركزوا فيها أبروا كما للحرب فرسان۔ وَنان، فللتدابير، پلاننگ ییٚلہِ کران آسہِ، تَتھ خٲطرٕ چھِ پَنٕنۍ فرسان آسان۔ فرسان مطلب گٔے بہادُر، گُر سوار۔ پلاننگ کرنہٕ کٮ۪ن مٲدانَن منٛز چھِ الگ گُر سوار آسان۔ اور ییٚمہِ ساتہٕ تِم وَسان چھِ، إذا ركزوا فيها، ییٚمہِ ساتہٕ تِم تدبیٖر کرنہٕ کِس مٲدانَس منٛز وَسان چھِ، أبروا، تِم چھِ کامیاب گژھان۔ كما للحرب فرسان، یِتھ پٲٹھۍ جنگن منٛز پَنٕنۍ بہادُر نفر چھِ آسان۔ ضروٗری چھُنہٕ کہِ یُس جنگس منٛز بہادُر آسہِ، سُہ ہیٚکہِ پَتہٕ پلاننگ تہِ اَصٕل پٲٹھۍ کٔرِتھ۔ چھُنہ برونٛٹھ یُتھُے أسۍ وٕچھان چھِ ہسٹری، یُتھُے پَتہٕ ٲسۍ نہ گژھان جنگ کرنہٕ خٲطرٕ مُسلمان طائف، یُتھُے طائفس منٛز مُسلمانو غزوہ طائف یُتھُے گوٚو نا، تِمن ٲسۍ، یِم طائفُک فوج اوس نا غٲر مُسلمن ہُنٛد، تِمو ٲسۍ کَمن منٛز؟ تِمو ٲسۍ یِمن پٮ۪ٹھ، بیڈن پٮ۪ٹھ أنۍمٕتۍ کینٛہہ بُزرگ نفر۔ تِم ٲسۍ تھنک ٹینکس تِہِنٛدۍ، تِم ٲسۍ تِمن مشورٕ دِوان کَپٲرۍ چھُ حملہٕ کَرُن، کِتھ پٲٹھۍ چھُ حملہٕ کَرُن۔ تِمو ٲسۍ تِم وارن تہِ کٔرمٕتۍ، ہے، ما لٔڑِو یِمن خلاف۔ مگر ہُمو مون نہٕ۔ گوٚو غرض چھِ آسان کیٛاہ؟ مٲدانٕکۍ کھلٲڑۍ چھِ الگ آسان اور تدابیٖر، پلاننگ کرنٕکۍ کھلٲڑۍ کیٛاہ چھِ آسان؟ الگ آسان۔ تی چھِ وَنان، وَنان چھِ، فللتدابير فرسان إذا ركزوا فيها أبروا كما للحرب فرسان۔ یہِ چھُنہٕ ضروٗری کہِ کانٛہہ عٲلِم آسہِ، کانٛہہ طٲلبہِ علم آسہِ انٹیلیجنٹ زبردست، یہِ بَناوون وزیٖر اعظم، أمِس تَگہِ نہٕ تَتہِ پوٚتُس۔ یہِ چھُنہٕ ضروٗری کہِ یہِ بَناوون صدر تہٕ أمِس تَگن پوٚتُس، یہِ بَناوون مسجد صدر، أمِس تَگہِ نہٕ لایبریری تہِ زیُٹھ روزُن کِہیٖنۍ۔ أمۍ سٕنٛدِس علمَس ما کَرِ کانٛہہ اِنکار؟ علم آسہِ أمِس، لیکِن یہِ آسہِ نہٕ تدبیٖر ہٮ۪کان کٔرِتھ۔ بیٛاکھ نفر آسہِ، أمِس آسہِ کَمٕے بُنیٲدی علم آسہِ أمِس، لیکِن یہِ آسہِ پلاننگ واریاہ اَصٕل کران، لیکِن علم آسٮ۪س نہٕ تیوٗتاہ۔ گوٚو ہر کٲنٛسہِ، ہر کُنہِ فیٖلڈَس منٛز گژھِ، ہر کانٛہہ فیٖلڈ گژھِ تٔمِس پُشراوُن یُس تَتھ منٛز مٲہِر آسہِ۔ ییٚتہِ چھُنہٕ مگر یہِ، ییٚتہِ چھُ کیٛاہ، یہِ چھُ وَنان، وَنان چھِ بہٕ بَنہٕ ہا پانَے عٲلِم تہِ، یَتھ کیٛاہ وَنان چھِ، یہِ تہِ، اِمام تہِ، خطیٖب تہِ، مُعزِن تہِ، مسجد ہُنٛد صدر تہِ، ڈُبہٕ ہا تہِ بٕے۔ یہِ مَرِ، أمِس نیرَن نہٕ زیادٕ دۄہ۔ اور بیٚیہِ چھُ نۄقصان یِتھ پٲٹھۍ، أمِس علمٕچ صلٲحیت ٲس، تٔمِس دیُت اَسہِ کیٛاہ؟ ووٚنُس، یَتھ مسجد کر سا صفٲیی۔ اللہ تعالیٰ دِیہِ أمِس اَتھ اجر کِنہٕ کِہیٖنۍ؟ دِیَس نا اجر، لیکِن أمِس ٲس نا بدل کٲم۔ آو سمجھ؟ گوٚو تَمہِ لحاظہٕ گوٚو کانٛہہ نفر وَنہِ ہر کُنیُک مشورٕ پرٛژھِو سا مے، اَسہِ آسہِ ڈاکٹر کَرُن سِلیکٹ علاجَس خٲطرٕ تہٕ اَسہِ چھُ گۄڈٕ عٲلمَس پرٛژھُن، ڈاکٹر کُس چھُ ییٚتہِ اَصٕل، تٔمِس ما آسہِ پَتہ؟ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ سُہ گوٚو کیٛاہ؟ اہل الذکر گٔے یِم ہر کُنہِ فیٖلڈَس منٛز کیٛاہ آسَن؟ ایکسپٲرٹ آسَن۔ گوٚو وَنان چھُ، لا تستشر غير ندب حازم يقظ قد استوى فيه إسرار وإعلان فللتدابير فرسان إذا ركزوا فيها أبروا كما للحرب فرسان۔ تدبیٖر کِس مٲدانَس منٛز چھِ پَنٕنۍ یِم آسان فرسان، گُر سوار، ماہر نفر، اور یِتھ پٲٹھۍ کَتھ منٛز؟ جنگَس منٛز پَنٕنۍ ماہر نفر آسان چھِ۔ آوا سمجھ؟ اَتھ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ ہتک گژھُن کینٛہہ کہِ کانٛہہ وَنہِ، مےٚ کیٛازِ پرٛژھُکھ نہٕ مشورٕ اَتھ مُتعلِق؟ یہِ آسی نہٕ اَمہِ فیٖلڈُک نفر، یہِ ہیٚکہِ نہٕ اَتھ منٛز مشورٕ دِتھ۔